قیامتس گژھِ کھوژُن سُہ آسہِ ہولنٲکی. قیامتُک زلزل، قیامتُک جھٹکہٕ، سُہ ما آسہِ معموٗلی جھٹکہٕ. اللہ تعالیٰ چھُ کھوژناوُن تمہِ جھٹکہٕ نِش. یا ایُہا الناس اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم. ہے انسانو، کھوٗژِو، کھوٗژِو تتھ دھماکس یُس بہٕ قیامتُک اکھ جھٹکہٕ دِمہٕ. تۄہہِ چھا پاے تمہِ دۄہ کیاہ ویژھِ؟ یوم ترونها تذهل كل مرضعه عما ارضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. اللہ تعالیٰ فرماوان کہ ماجا آسن پنٛنٮ۪ن شُرٮ۪ن دۄد چاوناوان تھنس تل. سُہ شُر کوٗتاہ ٹوٹھ آسن ییٚمِس دۄد آسن موج چاوناوان. ہا زبردست ٹوٹھ آسن. یوم ترونها تذهل كل مرضعه عما ارضعت. یُتھُے قیامتُک دھماک گژھِ تیُتھ گژھِ دھماک، تیُتھ آسہِ دہشتناک، تیُتھ آسہِ دھماک. موج کَتہِ تھن تل شُرِس نٮ۪بر لایَس ہور دوٚپمَس ژٕ گژھ دَفا بہٕ بچا پان. یُتُے یوت نہٕ کیٚنٛہہ، وَتَضَعُ كُلُّ ذَاتِ حَمْلٍ حَمْلَهَا. کینٛژن ماجن آسہِ حمل، پرٛیگنِٹ حظ آسن، اَڑٮ۪ن آسن شُر زینس ترٛےٚ رٮ۪تھ پَرٕ، اَڑٮ۪ن آسن شُر زینس زٕ رٮ۪تھ پَرٕ، اَڑٮ۪ن آسہِ اکھ رٮ۪تھ پَرٕ. تیُتھ گژھِ دھماک اَڑٮ۪ن زے ترٛےٚ رٮ۪تھ برونٛٹھٕے شُر پانے، اَڑٮ۪ن زے زٕ رٮ۪تھ پانے. امریکہن کوٚر نہٕ جاپان کٮ۪ن دۄن علاقن پٮ۪ٹھ حملہٕ؟ ہا تَتہِ کۭتہن ؤرۍ یَن ٲسۍ پَتہٕ شُرۍ یِوان لٔنگۍ لٔتۍ ٲسیا؟ ییٚلہِ رۄب سُنٛد دھماک گژھِ شُرۍ تہِ زَن پانے، کیاہ زَن پانے. وۄنۍ ییٚلہِ شُر تھنہٕ پیٚیہِ ییٚتہِ گژھِ ہاسپِٹل منٛز وٕچھُن، بٔڑۍ بٔڑۍ ہاسپِٹل چھِ ییٚتی چھُنا. موج چھِ آسان شوٗرِتھ أکِس گنٹس ڈۄڈس گنٹس بے ہوش، پتہٕ ییٚلہِ ہوش چھُنہ یِوان، نہ چھِ خانٛدارس ژھانڈان، نہ چھِ مٲلِس ماجہِ ژھانڈان، گۄڈٕ چھُ وَنان مےٚ کیاہ زاو، بچووا، کَتہِ چھُ، چھا یی اَنہُرٮ۪ن یی نہٕ سمجھ. ییٚلہِ خانٛدر کَرِ تَمہِ دۄہ گژھِ سُہ پٔہر وٕچھُن. موج چھِ آسان تشنٲے کران مےٚ ہٲیتون پنُن لۄکٹی جِگر. مگر یُتھُے شُر زے یُتُن کھور سُہ تٔمِس لایَس ہور دوٚپمَس ژٕ گژھ دَفا بہٕ بَچاو وٕنکیٚس پان، کیاہ بَچاو ژَلہِ. وۄنۍ تَرُن نہ سا سُکارا یا رسول اللہ صلی اللہ علیہ وسلم، زَن آسہِ لُکو نَشہٕ کوٚرمُت، کیاہ آسہِ کوٚرمُت؟ کیازِ مشرقٕکۍ آسن مغرِبس ژَلان، مغرِبٕکۍ آسن مشرقس ژَلان، جنوٗبٕکۍ آسن شُمارس ژَلان، شُمارٕ جنوٗبس. أڑۍ آسن بٕتھٮ۪ن لایان، أڑۍ آسن سیٖنس لایان، دَپان یہِ کیاہ ہوا. وَتَرَن نہ سا سُکارا، مگر یا رسول اللہ وما ہم یہِ سُکارا، وہ نشا نہیں ہوگا، وہ شراب پی کے نہیں ہوں گے، وہ نشا کر کے نہیں ہوں گے. وَتَرَن نہ سا سُکارا وما ہم یہِ سُکارا لیکن عذاب اللہ شدید. بلکہ وہ اللہ کی غضب کی، اللہ کی جلال کی ایک جھلک ہوگی جو اس وقت لوگوں پہ برسے گی. ایسا اللہ جلال میں ہوگا، اِذَا السَّمَاءُ انفطرت آسمان کو بھی ٹوٹ کے بکھیر دے گا، وَإِذَا النُّجُومُ انقَدَرَتْ تاروں کو بھی جل کے راکھ بنا کے چھوڑ دے گا، وَإِذَا الْبِحَارُ فُجِّرَتْ سمندروں میں بھی آگ لگ جائے گی، تارے بھی ٹوٹ جائیں گے، وَالْجِبَالَ أَوْتَادَا پہاڑ ریزہ ریزہ ہو کے ابھریں گے، لوگ پاگل ہو جائیں گے. دھماک. اَمہِ پتہٕ دَپہِ اللہ تعالیٰ دِیِو سا بیٛاکھ اکھ دھماکہٕ، بیٛاکھ دھماکہٕ گژھِ سٲری لُکھ مَرن. یہِ کیٛاہ سا چٔرِندٕ پٔرِندٕ، یہِ کیٛاہ سا چھُ مۄکلوٚو، سٲری مَرن. اَمہِ پتہٕ دَپہِ اللہ تعالیٰ چھا کانٛہہ بادشاہ، چھا کانٛہہ مُتکبِر، چھا کانٛہہ ظُلم کَرن وول، آج اللہ کے سامنے کھڑے ہو جاؤ. تَتہِ آسہِ سورُے ختم، تَتہِ کیٛاہ آسہِ؟ ہا مَلکہٕ یِمو دَپیس یا اللہ بہٕ حظ چھُس زِندے. کُس مَلکُل موت؟ ییٚمہِ طوٗفان اوس بَچومُت دُنیاہَس، منٛزٕ اوس أکسٕے شَہرَس منٛز نِوان وُہَن وُہَن اوس نہ نِوان، منٛزٕ اوس أکسٕے گامَس ژور کَڑ، منٛزٕ ٲسۍ واتان فاجر دَپان ٲسۍ ہو تاج پیچِنۍ تۄہہِ گُزریمٕژ ہیرپوٗرِس منٛز، پَتہٕ ٲسۍ دَپان ہے رحیٖم کاک تہِ گُزریومُت، ہو ہُمَن ہے ہُہ لٔڑکہٕ گُزریومُت. منٛزٕ اوس أکسٕے گامَس منٛز چھاپہٕ ترٛاوان کٔژَن نِوان، ژورَن پانٛژَن. منٛزٕ اوس سرینگر کُن دورَس وَسان، بَٹہٕ مالنہِ اوس أکِس دۄن تُلان، لال چوک ٲس بیٚیہِ دۄن ژورَن، لال بازرٕ بیٚیہِ دۄن ژورَن. تۄہہِ کَتہِ لَگوٕ ییٚتہِ پاے کَتہِ کُس گُزریو؟ ہاں تۄہہِ نَے پَنٕنہِ علاقٕچ آسوٕ پاے چھا، بٔلکہِ منٛزٕ آسہِ نہٕ کالنی اَکہِ کالنی پٮ۪ٹھ بیٚیِس کالنی پَیی لَگان. سُہ چھُ تُلان لَچھَن منٛز، دَپٮ۪س رۄبا بہٕ حظ چھُس زِندَے. رۄب فرمایَس ژٕ کُس؟ دَپٮ۪س مَلکُل موت، یعنی کہِ ییٚمۍ شِکار کوٚر دُنیا، ییٚمۍ کۄہرام اوس بَچومُت. رۄب فرمایَس ژٕ چھُکھا زِندَے؟ اہن حظ.
رۄب دَپٮ۪س ژٕ تہِ چھُکھ میٲنۍ مخلوٗق، یِتھ کٲٹھۍ ریٚیہِ چھَنا میٲنۍ مخلوٗق، تِتھٕے کٲٹھۍ چھُکھ ژٕ تہِ میٲنۍ اکھ مخلوٗق. اس عرشہِ کے نیچے ہر ایک کو موت ہی موت ہے، تو بھی مر جا، ملکُن موت تہٕ مَرِ. پتہٕ یہِ اکھ دھماکہٕ دِنہٕ تفصیٖل کِتابن منٛز، بہٕ چھُس ہاے لایٹٕے یوت وَنان، بیٛاکھ اکھ دھماکہٕ یتھ قرآن چھُ وَنان وَإذا القبور بعثرت، یہِ کیاہ تھا قبرن منٛز، یہِ کیاہ تھا زٔمیٖنس منٛز، سُہ یی سورُے نٮ۪بر لاینہٕ، دھماکہٕ گژھن، سٲری وۄتھن کِتھ کٲٹھۍ، ہُفاتن، راتن، گُرلن، ننگے، ننورے، خُتنہٕ کرنہٕ ورٲے ننورے گژھن کھڑا، ننگے گژھن کھڑا. ییٚمہِ ساتہٕ نبی صٲبو بیان کوٚر، حضرت اما جان عایشہ صدیٖقہ رضی اللہ عنہا، تِمو کٔر عرض، یا رسول اللہ صلی اللہ، شرمو حیا آسہِ نہ حظ، ننگے آسہِ نہ؟ أمِس اوس فرمان عایشہ پنُن پان آسہِ مٔشِد گوٚمُت، یُتھ آسہِ حال تَتہِ کیازِ روزِ خیال دٔچھِنۍ کُس چھُ تہٕ کھووُر کُس چھُ.